ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ سبق پران پلاسٹک، تہٕ آز پکو أسۍ برٛونٛہہ تہٕ کرو بیٚیہِ زان حٲصِل کہِ یہِ پلاسٹک کٕمن کٕمن کامٮ۪ن چھُ اَسہِ بکار لگان، اَمِکۍ کٕم فٲیدٕ چھِ، اَمِکۍ کٕم نۄقصان چھِ۔ أسۍ چھِ بازرٕ چیٖز مٔلۍ ہٮ۪وان، مٔلۍ ہٮ۪تھ چھِ خۄش یِوٕنٮ۪ن پلاسٹک تہٕ پالیٖتھیٖن ٹھیلن منٛز گرٕ واتناوان۔ أسۍ ییٚلہِ بازر گژھو تہٕ بازرٕ چھِ أسۍ یِمنٕے پلاسٹک، ییٚلہِ یِم چیٖز أسۍ مٔلۍ ہٮ۪مو، پَتہٕ چھِ یِمنٕے یِم الگ الگ رنٛگ رنٛگ قٕسمَن ہٕنٛدۍ یِم پلاسٹک بیگ چھِ آسان، پالیٖتھیٖن ٹھیلہٕ چھِ آسان، یِمَن منٛز چھِ أسۍ یِم چیٖز تُلان تہٕ گَرٕ اَنان۔ تۄہہِ آسِوٕ وٕچھمُت زِ پَتہٕ چھِکھ أسۍ یِم ٹھیلہٕ دٲرِتھ دِوان تہٕ دَپان، پَتہٕ چھُو تُہۍ وٕچھٲنی، ییٚمہِ ساتہٕ اَسہِ یِم ٹھیلہٕ، یِمو منٛز اَسہِ یہِ سامان بیترِ نٮ۪بَر کوٚڑ، اَمہِ پَتہٕ چھِ أسۍ تُلان یِم ٹھیلہٕ تہٕ دِوان نٮ۪بَر دٲرِتھ۔ گَرو منٛز نیرَن وول ژھۄٹھ، ہُریومُت کھٮ۪ن چٮ۪ن، پَلو زَچہِ، ژٲریُن، شِستٕر کھنٛجہِ تہٕ پلاسٹک چیٖز تہِ چھِ دِوان نٮ۪بَر دٲرِتھ۔ تہٕ یِتھَے پٲٹھۍ چھِ أسۍ کَران کٲم، یُس اَسہِ گَرَن منٛز آسان چھُ ژھۄٹھ یا ہُریومُت اَسہِ کھٮ۪ن چٮ۪ن چھُ آسان یا پَلو زَچہِ، یعنی ژھیٚنۍمٕتۍ تِم پَلو وَلو، تِم یا ژٲریُن، ژٲریُن چھو تۄہہِ پَتہٕے، ییٚلہِ أسۍ سبزی ژاران چھِ، تَتھ یُس نیران چھُ تَمیُک سُہ، یُس ہُریمانہٕ چھُ نیران، کٲشِر پٲٹھۍ اگر گَنٛڈٕ ٲلوٕ زٕلو، تِمَن کیٛاہ چھُ؟ تِمَن چھُ أنٛدرٕ نیران، یُس یہِ پٮ۪ٹھٕ نیران چھُ دٮ۪ل وٮ۪ل۔ تہٕ یِتھَے پٲٹھۍ باقٕے سبزی یِم أسۍ ژاران چھِ، تِمَن یہِ باقٕے ہُریومُت آسان چھُ، تَتھ چھِ أسۍ وَنان ژٲریُن۔ تہٕ یِم یا شِستٕر کھنٛجہِ چھِ یا پلاسٹک چیٖز چھِ، یِم تہِ أسۍ چھِ نٮ۪بَر دِوان دٲرِتھ۔ یِم سٲری چیٖز چھِ گٔلِتھ تہٕ ہوٚژِتھ میٚژِ شرٛپان۔ تہٕ دَپان، پَتہٕ چھِ گژھان کٲم، ییٚمہِ ساتہٕ أسۍ یِم چیٖز ترٛاوان چھِ، چاہے اَسہِ گَرو منٛز نیرَن وول ژھۄٹھ آسہِ یا ہُریومُت کھٮ۪ن چٮ۪ن آسہِ یا پَلو زَچہِ آسَن، تہٕ یا یُس یہِ سبزیَن بیترٮ۪ن اَسہِ نیران چھُ ہُریمانہٕ، تہٕ یا شِستٕر کھنٛجہِ آسَن یا پلاسٹک چیٖز، جنابِ محترم، تُہۍ وٕچھتو یِمو منٛز کیٛاہ چھِ۔ یِمو منٛز چھِ واریاہ چیٖز تِم یِم زٔمیٖنَس منٛز گژھان چھِ تہٕ شرٛپان چھِ، پَتہٕ چھِ زٔمیٖنہِ منٛز گٔلِتھ ہوٚژِتھ میٚژِ سۭتۍ شرٛپان۔ شِستٕر کھنٛجَن چھِ لگان کھَے، اما پوٚز پالیٖتھیٖن ٹھیلہٕ، یِمَن عام لوٗکھ مومجام ٹھیلہٕ وَنان چھِ، تہٕ پلاسٹک چیٖز چھِنہٕ ہرگِز گلان تہٕ ہۄژان۔ تہٕ دَپان، یِتھَے پٲٹھۍ وٕچھو أسۍ، اگر شِستٕر کھنٛجہِ تہِ آسَن، یِم تہِ چھِ زٔمیٖنہِ منٛز وارٕ وارٕ وارٕ، یِمَن چھِ کھَے لگان تہٕ وارٕ وارٕ چھِ یِم تہِ دۄدران۔ مگر یِم پولیٖتھیٖن لِفافہٕ چھِ یا یِمَن أسۍ وَنان چھِ مومجام ٹھیلہٕ، دَپان، یِم نَسا چھِنہٕ زٔمیٖنہِ منٛز گٔژھِتھ ہرگِز تہِ گلان یا ہۄژان۔ تِم چھِنہٕ دَزان تہِ سہل سہل۔ تہٕ وۄنۍ اگر یِمَن نار دِمو، یِم چھِنہٕ سہل سہل دَزان تہِ۔ اگر دَزَن تہِ، تیٚلہِ چھِ تیُتھ دٕہ پٲدٕ کران، یُس أنٛدۍ پٔکھِس منٛز روزَن واجنٮ۪ن زُو زٲژَن ہٕنٛدِ خٲطرٕ سٮ۪ٹھاہ مُضِر چھُ۔ تہٕ دَپان، وۄنۍ اگر یِم دَزَن تہِ، تیٚلہِ کیٛاہ چھُ گژھان؟ تیٚلہِ چھُ تیُتھ یِم دٕہ پٲدٕ کران، یُس کیٛاہ چھُ، سارنٕے یِم اَسہِ أنٛدۍ پٔکۍ زُو زٲژ چھِ آسان، تِمَن سارنٕے ہٕنٛدِ خٲطرٕ چھُ یہِ مُضِر۔ تہِ کیٛاہ مطلب گوٚو؟ تہِ گوٚو کہِ اگر کُلۍ کٔٹۍ تہِ چھِ، تِمَن تہِ چھُ یہِ دٕہ نۄقصان واتناوان، تِکیٛازِ اَمہِ منٛز یُس دٕہ نیران چھُ، سُہ چھُ آسان اِنسانَن سۭتۍ سۭتۍ جانوَرَن، جاناوارَن تہٕ بیٚیہِ کُلٮ۪ن کَٹٮ۪ن ہٕنٛدِ خٲطرٕ تہِ مُضِر۔ یِم ٹھیلہٕ چھِ کۄلَن منٛز جمع گٔژھِتھ آبَس ٹھوٚر کران۔ تہٕ دَپان، اگر ہسا وُنۍ یِم ٹھیلہٕ کٕمَن منٛز گژھن؟ کۄلَن منٛز گژھن، تیٚلہِ کیٛاہ چھِ یِم کران؟ یِم چھِ آبَس ٹھوٚر کران، یعنی آبَس چھِ رُکاوَٹھ کران۔ پٲداوار دِنہٕ وٲلِس زٔمیٖنَس چھِ بے بوٗ بناوان۔ تہٕ دَپان، یُس وۄنۍ پٲداوار دِنہٕ وول زٔمیٖن آسہِ، یَتھ زٔمیٖنَس فصل وۄپدان آسہِ، تَتھ زٔمیٖنَس منٛز ییٚلہِ یِم گژھان چھِ، تَتھ کیٛاہ چھِ بناوان؟ بے بوٗ بناوان۔ یعنی تَمیُک مطلب گوٚو، تَتھ چھُنہٕ پَتہٕ فصل وۄپدان کِہیٖنۍ، یعنی سُہ چھُ پَتہٕ سُہ زٔمیٖن بنجر گژھان۔ یَتھ یَتھ جایہِ آب رُکاوان چھِ، تَتہِ چھےٚ مَچھِ تہٕ مٔہۍ گژھان پٲدٕ۔ تہٕ دَپان، یَتھ یَتھ جایہِ وۄنۍ یہِ آب رُکاوِ، تَتھ جایہِ کیٛاہ گژھِ؟ تَتہِ چھُ آب ییٚمہِ ساتہٕ ٹھٔہرِتھ گوٚو، تۄہہِ چھُ پَتہ، ٹھٔہرِتھ آبَس پٮ۪ٹھٕے چھِ گژھان پَتہٕ مٔہۍ تہٕ مَچھِ پٲدٕ۔ یِم بٮ۪مارِ چھِ پھٔہلاوان، تہٕ یِمَے چھِ پَتہٕ بٮ۪مارِ پھٔہلاوان، چاہے پَتہٕ مٔہۍ ٲسۍتَن یا مَچھِ ٲسۍتَن، تہٕ یِم چھِ بٮ۪مارِ پھٔہلاوان۔ یِم ٹھیلہٕ چھِ چاروایَن ہٕنٛدِ باپتھ تہِ موت۔ تہٕ دَپان اگر وۄنۍ یِم ٹھیلہٕ وٕچھو، مومجام ٹھیلہٕ یا یِمَن پالیٖتھیٖن ٹھیلہٕ وَنان چھِ، تہٕ یِم تہِ چھِ، یِم چھِ چاروایَن ہٕنٛدِ خٲطرٕ تہِ موت۔ تِم چھِ بے خبری منٛز نٮ۪نٛگلاوان، شِکمَس منٛز وٲتِتھ ییٚلہِ نہٕ شرٛپان چھِکھ، چھِ بِچارٕ مَران۔ تہٕ دَپان وٕنۍ چھِ یِم کَران کٲم، چاروٲے یِم بے خبری منٛز ییٚلہِ یِمَن یِم نٮ۪نٛگلِتھ گژھان چھِ، مطلب کُنہِ جایہِ چھِ آسان کھٮ۪ن چٮ۪ن یِمَن منٛز، یا یِمَن منٛز چھُ آسان تھوٚومُت اَسہِ جمع کٔرِتھ گَریُک یُس نیران چھُ اَسہِ یہِ، جناب محترم، سبزیَن ہُنٛد ژورمُت وورمُت، پَتہٕ آسان نٮ۪بَر کُن ترٛوومُت، یِم چاروٲے چھِ کھٮ۪وان، أتھۍ منٛز چھُ یِمَن مومجام لِفاف تہِ گژھان جِسمَس اَندَر۔ ییٚلہِ شِکمَس منٛز واتان چھُکھ، پَتہٕ کیٛاہ چھُ گژھان؟ تِکیٛازِ ییٚلہِ نہٕ زٔمیٖنہِ اَندَر ہوٚژ، شِکمَس منٛز کَتہِ شرٛپہِ یہِ؟ تہٕ دَپان اَتہِ چھِ گژھان کٲم، یِمَن چھُ یہِ بَنان موتُک سبب، یعنی اَمہِ سۭتۍ چھِ یِم پَتہٕ مٔرتھٕے گژھان۔ اَسہِ پَزِ پالیٖتھیٖن لِفافَن تہٕ ٹھیلَن ہُنٛد ورتاو ختم کَرُن۔ تہٕ وۄنۍ کیٛاہ چھِ اَسہِ پٮ۪ٹھ ذِمہٕ دٲری کہِ اَسہِ یِم پالیٖتھیٖن لِفاف چھِ یا یِم مومجامہٕ ٹھیلہٕ چھِ، تہٕ اَسہِ پَزِ یِہُنٛد ورتاو، یعنی یِہُنٛد استعمال ختم کَرُن۔ یعنی اگر أسۍ ہَنہِ ہَنہِ کَم کَرو، تہٕ اَکھ وقت واتہِ تہٕ تَمہِ ساتہٕ گژھِ یہِ اَنٛد ہٮ۪تھٕے پَتہٕ ختم۔ پَنُن اوٚنٛد پوٚکھ اولوٗدگی نِش مُچھِ تھاونہٕ باپتھ چھُ کپر ٹھیلَن، کاغذ لِفافَن تہٕ پٹسن بۄہرٮ۪ن ہٕنٛدِس ورتاوَس پٮ۪ٹھ زور دیُن۔ تہٕ پَنُن اوٚنٛد پوٚکھ کیٛاہ؟ اولوٗدگی نِش۔ یعنی سُہ سون اوٚنٛد پوٚکھ گوٚژھ نہٕ اولوٗدٕ گژھُن، گنٛدٕ گژھُن، یا تَتھ منٛز گوٚژھ نہٕ پوٚلوٗشن گژھُن کینٛہہ۔ تہٕ تَمہِ نِش مُچھِ تھاوُن، مُچھِ تھاوُن گوٚو بچاوُن۔ سُہ پَنُن اوٚنٛد پوٚکھ تَمہِ نِش بچاونہٕ خٲطرٕ کیٛاہ چھُ اَسہِ کَرُن؟ اَسہِ چھِ کَرٕنۍ کٲم، اَسہِ چھِ کپرٕکۍ ٹھیلہٕ کَرٕنۍ استعمال، اَسہِ چھِ کاغذ لِفاف کَرٕنۍ استعمال، تہٕ بیٚیہِ پٹسن بۄہرِ۔ یعنی اَسہِ چھِ کَرٕنۍ کٲم، یِم سوٚتھلہِ بَنیمژٕ بۄہرِ چھےٚ، تِم پَزَن اَسہِ استعمال کَرنہِ۔ یعنی تِہِنٛدسٕے ورتاوَس پٮ۪ٹھ، تِہِنٛدسٕے استعمالَس پٮ۪ٹھ چھُ اَسہِ زور دیُن۔ تہٕ تِکیٛازِ یِم أسۍ کپروٗ ٹھیلہٕ کَرو استعمال، کاغذٕکۍ لِفاف کَرو استعمال، یا یِم بۄہرِ کَرو استعمال، یِم چھِ کَتھ چھِ بَنیمژٕ؟ سوٚتھلہِ چھِ بَنیمژٕ۔ تہٕ دَپان یِم چھِ بِلکُل، یِمَن چھُنہٕ زیادٕ ٹایم نیران کینٛہہ۔ اگر یِم زٔمیٖنَس اَندَر گژھن، یِم چھِ ہۄژان۔ تہٕ جناب محترم، یِمَن چھُنہٕ زیادٕ ٹایم لَگان ہۄژنَس یا گَلنَس کینٛہہ۔ تہٕ البتہ یُس یہِ پالیٖتھیٖن لِفاف چھُ، یہِ چھُنہٕ زٔمیٖنَس اَندَر نہٕ ہۄژانٕے تہٕ نہ چھُ گَلانٕے۔ تہٕ یہِ چھُ زٔمیٖن، یَتھ زٔمیٖنَس منٛز یہِ زیادٕ گژھِ، سُہ زٔمیٖنٕے چھُ بیکار گژھان، سُہ چھُ بنجر گژھان۔ تہٕ اسلیے بیٚیہِ چھِ اَمِکۍ واریاہ اَسہِ نۄقصان تہِ۔ تہٕ اَسہِ چھُ یِہوٚے کہِ أسۍ کَرو یہِ اَمیُک یُس یہِ استعمال چھُ، سُہ کَرو أسۍ کوٗشِش کَرو کہِ یہِ گوٚژھ اَنٛد ہٮ۪تھٕے ختم گژھُن۔ تہٕ مگر کوٗشِش چھِ اَسہِ جٲری تھاوٕنۍ کہِ یِم سرکار قدم تُلان چھِ، تِمَن پَزِ اَسہِ سرکارُک مدد کَرُن، تِکیٛازِ یوٚتام نہٕ أسۍ سرکارَس مدد کَرو، توٚتام چھِنہٕ یِم چیٖز یا یِم پالسی یا باقٕے باقٕے جان جان قدم سرکار تُلان چھُ، یوٚتام نہٕ لُکَن ہُنٛد تِمَن سۭتۍ آسہِ، اَتھٕ روٚٹ آسہِ، تِم ہٮ۪کَن نہٕ تیٚلہِ کٔرِتھ کِہیٖنۍ۔ تہٕ اسلیے چھُ اَسہِ تہِ یہِ پولیٖتھیٖن ختم کَرنَس منٛز سرکارَس مدد کَرُن۔ تہٕ أتھۍ سۭتۍ گوٚو اِنشاء اللہ یہِ سبق تہِ ووت اَسہِ اَنٛد، تہٕ برٛونٛہہ کُن کَرو أسۍ اَمِچ مشق۔ توٚتام دِیِو اِجازت، خدا حافظ۔